देखने वाले नाजरीन को इरफान गनी भट्ट की तरफ से प्यार भरा सलाम। करकशमकश जिंदगी में तो क्या बात है, करकशमकश जिंदगी में तो क्या बात है, बाकी रही कामयाबी वो तो अल्लाह तबारक व तआला के हाथ में है। गम से निडर तो है दिल, गम से निडर तो है दिल, मेहनत करे इंसान तो क्या काम है मुश्किल। नाजरीन, मेरे साथ जो इस वक्त बातचीत करने के लिए मौजूद हैं, हंदवारा के जाने माने समाजी व सियासी कारकुन हैं और इसके साथ साथ सियासी मज़ामीन के जाने माने उस्ताद यानी पॉलिटिकल साइंस के जो हैं सर हैं। तो आपको आज बताता चलूँ, आज इसने प्रेसिडेंट ट्रेडर्स फेडरेशन पोस्ट के लिए जो है आज हंदवारा ट्रेडर्स के अंदर जो है अपना फॉर्म सबमिट किया है। इसी की ज़बानी जाने की कोशिश करेंगे कि क्या चीज़ जानकर जो है इसने आज प्रेसिडेंट पोस्ट के लिए जो है अपना फॉर्म सबमिट किया। तारिक साहब, सबसे पहले आपका बहुत बहुत शुक्रिया और खैर मकदम है अपना कीमती वक्त देने के लिए। इरफान साहब, सबसे पहले अल्लाह तबारक तआला का काफ़ी शुक्रगुजार है हम, जिस अल्लाह ने हमें उस मेहनत के लिए उठाया कि हम कहीं न कहीं पे लोगों की खिदमत खलक करने की कोशिश करेंगे। मैं बताते चलूँ, अल्हम्दुलिल्लाह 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 रब्बिल आलमीन। आज हमने हंदवारा ट्रेड फेडरेशन की जानिब से एक बड़ी तादाद में हमने वहाँ पे हमारे साथ जो दुकानदार बाइज़्ज़त बागैरत बाज़मीर दुकानदार थे, हमने वहाँ पे अल्हम्दुलिल्लाह फॉर्म सबमिट किया। फॉर्म सबमिट करने का एक ही मकसद है कि इस मार्केट में अल्लाह और उसके रसूल सल्लल्लाहु अलैहि वसल्लम के बतलाए हुए कवानीन जितने हैं उन पे हम अमल पैरा हो जाए, बस यही मेरा मकसद है। ख़ासकर हमारे मार्केट में बहुत सारी मुश्किलात है जिनका अजाला करना ज़रूरी था, लेकिन मुझे नहीं पता कि आज से पहले क्यों नहीं किया गया। मैं कोशिश करूंगा अपनी तरफ से इंशाअल्लाह। खासकर जो मैनिफेस्टो हमारा है वो कि वहाँ पे जिस वार्ड में भी मैं मार्केट में पहुँचा, दुकानदारों ने अपनी रुदात सुनाई। वो शायर कहते हैं ना, लोग तो जागे ही थे तुम्हें अपनी दास्तान सुनाने के लिए, तुम ही सो गए उनकी दास्तान सुनते सुनते। मेरे आंखों में आंसू आते हैं जब मैं दुकानदार हजरातों की ये दास्तान सुनता हूँ। उनकी इज़्ज़त के साथ कैसे खिलवाड़, उनके कारोबार के साथ कैसे खिलवाड़ किया जाता है, सूद के नाम पे कैसे इनको लूट लिया जाता है, सूद के नाम पे हमारे बाज़ारों में जितने इज़्ज़त वाले ताजर हैं उनके मकानों और दुकानों पे कैसे ताले चढ़े। हाय हाय, ये समझ के दिल खून के आंसू रो रहा है। अल्लाह इस बात का गवाह है मुझे। मैं चाहता हूँ, कुरान की आयत है ना कि सूद से ला तकरिबो रिबा, इस सूद की जाने मत जा। हमारे बाजार सूदों से गिरे पड़े हुए हैं और ख़ुद को हम फ़ख्र से ताजर कहते हैं। सूद खोर ताजर नहीं हो सकता है। हमें कारोबार को चलाना है, हमें इस बाज़ार की इस जो बदहाली है इसकी रौनक को फिर से बहाल करना है। हमें हर एक जितने भी ताजर वहाँ पे है उनकी नफ्स की इज़्ज़त के लिए हमें लड़ना है। अगर हम नहीं उठेंगे तो कौन उठेगा। मैंने फी सबीलिल्लाह फैसला किया है। मैं रब को गवाह जानता हूँ। मैं सिर्फ फी सबीलिल्लाह इसलिए निकला हूँ ताकि मैं किसी के दर्द का मदावा बनूँ, किसी की दुख का सहारा बनूँ, किसी की आंखों के आंसू में पहुँच सकूँ। यहाँ पे जो सबसे पहले मुश्किलात है, कहीं पे भी हम जाते हैं, हम सब अपनी माओं से पैदा हुए हैं, माएँ और बहनें सभी के हैं। हम देखते बाजार में, हम देखते वाशरूम्स की डिर्थ है। देयर इज अ लॉट ऑफ डिर्थ ऑफ द वाशरूम्स। who will come now to ring the bell? Somebody have to come forward. मैं इसीलिए that's what I am coming forward. मैं आ रहा हूँ। मैं चाहता हूँ कि बाजार को हम सिनेरियो चेंज करें। मैं चाहता हूँ कि अदल इंसाफ हज़रत उमर रज़ी अल्लाह तआला अन्हु की जो बताई हुई तरीके वो यहाँ पे इम्प्लीमेंटेड हो जाए। मैं चाहता हूँ कि मेरे नबी रहमतुल्लाह को सबसे पहले जो नबूवत से पहले भी लक़ब था वो था अमीन, दयानतदार ताजर। मैं चाहता हूँ उनके नबी रहमतुल्लाह के बतलाए हुए तरीकों के नक्शे कदम पे चल के अपने बाजार का सिनेरियो चेंज करें। तो तारिक साहब, हम जानना चाहेंगे जिस तरह से जो है ट्रेडर्स फेडरेशन हंदवारा के जो है प्रेसिडेंट या जनरल सेक्रेटरी के पोस्ट पे जो मुकर्रर थे, तो आपको लगता है कि उन की वजह से जो है ट्रेडर्स फेडरेशन हंदवारा के अंदर कुछ चेंजेस आई हैं तमीर व तरक्की के हवाले से? देखिए, बहुत अरसे से इन लोगों ने काम किया है। मैं एक यहाँ कश्मीरी शेर अर्ज करना चाहता हूँ, शायद शेखुल आलम अलैहिर्रहमान ने कहा, पुज वना जन पाने नटक अपुज वना लगी रस मोहम्मद त्रवेत इब्लिस रटक सुची उचा खटक कास। कुरान आयत वाइज सालक इबादी अन्नी फअन्नी करीब। या रसूल सल्लल्लाहु अलैहि वसल्लम मन खुदा कच तुम उन सुच तो शहरा गंते करीब।
ہمو کیا کور کیا نہ کور مگر بہٕ چھُس نہٕ پٔرسنلی اُہٕنٛزِ کارکردگی سۭتۍ مطمعین کینٛہہ اگر یِمو وٕنیُک تانۍ کوٚرمُت آسہِ تیٚلہِ آسان واش روٗمٕز اگر وٕنیُک تانۍ مارکیٹ آسہِ گوٚمُت تیٚلہِ آسہِ لایٹہٕ اگر یِمو کوٚرمُت آسہِ وٕنیُک تانۍ تیٚلہِ آسان کُنہِ نَتہٕ کُنہِ جایہِ میٛانٮ۪ن حمال بایَن خٲطرٕ سۄ ڈمپِنٛگ جاے سٹور آمُت تھاونہٕ ییٚتَس میون حمال بوے نَکھَس پٮ۪ٹھ چھُ یہِ میون مال ساران راتَس تھایے اَتہِ صُبحَس گوٚژھ أمِس ہٮ۪کُن گٔژھِتھ بِلیٖو می عرفان بھایی مےٚ ؤنِو اگر أکِس دُکاندارَس 10 رۄپیہِ یِن حظ دۄہَے رٮ۪تَس گٔے نہٕ حظ تِم 300 رۄپیہِ اگر حظ أسۍ 300 اِنٹوٗ کَرو نہٕ حظ 3000 دُکاندار ؤریُک اٮ۪ماوُنٛٹ وٕچھ حظ پَتہٕ وٕچھ حظ ییٖتٮ۪ن ؤرۍیَن ہٕنٛز کۭتیٛاہ 14 لَچھ کیٛاہ تانۍ سَمان أسۍ ہٮ۪کو نہٕ 2-3 لَچھ رۄپیہِ کٔڑِتھ یِم بیتُل کھُلا پانَے بَنٲوِتھ مُنسپلٹی سۭتۍ چھِنہٕ کَران کینٛہہ لیٹ د مُنسپلٹی اَسایڈ مُنسپلٹی از ناٹ ڈوٗیِنٛگ ہِز جاب اکاڈِنٛگلی اِوٕن R&B اپنا کام نہیں کرتے لیکن اَسہِ چھِنہ پانَس کٲم کَرُن ہم تاجر ہے نا اَسہِ چھُنہ پَنُن بازر بَناوُن تیُتھ یہِ گوٚژھ نہ روڈ ماڈل آسُن یُس نیٚبرٕ وَسہِ ہے تٔمِس گژھِ ہے باسُن نہ بہٕ ژاس أکِس بیوٗٹِفِکیشن آف ماڈل أکِس سٕماٹ ماڈلَس منٛز ژاس اَتہِ چھِ ہایجیٖنِک لُکھ ییٚتہِ چھُ تُہۍ وٕچھان عرفان صٲب ڈسٹ بِنَن منٛز چھِ تُلان گرٕ پَتہٕ چھِ ترٛاوان یَتنَس یہِ چھِنہٕ ڈمپِنٛگ سایڈ کُنہِ لایٹہٕ چھِنہٕ کُنے اوترٕ پٮ۪ٹھ کَرٮ۪کھ سٹریٖم لایٹہٕ گٔے الحمدُاللہ آز چھِ رونق ہِش پھیرمٕژ بازرَس أسۍ چھِ یَژھان کہِ بازرُک سِنیریو گوٚژھ چینٛج گژھُن أسۍ چھِ وَنان یُس دُکاندار مَیاو پَتہٕ گٔژھ أمِس پَتہٕ کَنۍ تہِ کانٛہہ یِژ پھِرِ بہٕ چھُس بار بار وَنان ییٚلہِ یارَس مٲج چھِنہٕ حظ مَران سٲری گٔے ہو یارَس سَمٲے مٲج ییٚمہِ دۄہ یہِ یار چھِنہٕ حظ مَران اس کے پیچھے کوئی نہیں ہوتا ہے اوترٕ گُزریٛاو سُہ پرویز صٲب اَمہِ برونٛہہ گوٚو بیٚیہِ اَکھ زٕ اَسہِ سبزی منڈی ہٕنٛدۍ واقع با خُدا یِمَن اوس نہٕ کٕہٕنۍ پٔتۍ کِنۍ پُرستار ان کے پیچھے کوئی نہیں تھا تِژھ پٲرۍ کَتہِ اوس ٹرٛیڈ آز چھِ نفر یِوان تقریٖر کَران کیٛاہ تانۍ کَران ؤرِیَس آسان 6 رٮ۪تَن پنٛنٮ۪ن ٹھیکدٔرِیَن پَتہٕ ؤرِیَس آسان پنٛنِس کارٕبارَس پَتہٕ ؤرِیَس آسان پنٛنٮ۪ن نوکرٮ۪ن باقیَن چیٖزَن پَتہٕ آز گژھان زٲیِر مےٚ حظ گٔے لگ بگ اٮ۪پراکسِمیٹلی مور دین گٔے مےٚ آز لگ بگ 6-7 ؤری یَتھ ٹرٛیڈَس سۭتۍ مُنسلِک بہٕ اوسُس نہٕ یِوان اَتَس کینٛہہ کیٛازِ مےٚ اوس باسان یہِ چھِ سِسٹَم پلیوٗٹِڈ مگر پَتہٕ ووٚن مےٚ ووٚن خۄداے رَٹہِ مےٚ پَگاہ اگر مےٚ خۄدایَن پَگاہ یِہوٚے سوال کوٚر اے میٛانہِ بندا ژٕ اوسُکھ نٮ۪ماز عبادت سُہ اوسُے ژےٚ پٔرسنَل میٛٲنِس مخلوٗقَس سۭتۍ ٲسۍ دُکانَن قُلف لگان ژٕ کَتہِ اوسُکھ بازرَس منٛز اوس سوٗد چلان ژےٚ چھِنہٕ حظ پٮ۪وان یاد حضرت موسیٰ علیہ السلام چھِ کَران بیان حضوٗر صلی اللہ علیہ وسلم فرماوان کہِ پرٛٲنِس منٛز ہسا گوٚو أکِس موسیٰ علیہ السلامَس دورَس منٛز اَکھ واقعہ گوٚو کہِ اَکھ نفر اوس اللہ صرف تسبیح پھِران صرف قرآن پَران تہٕ جبریٖل امیٖن اسلامَن حُکُم فلان بستی کَرُن اُلٹا پَلٹ بیٚیہِ کھوٚت یہِ واپَس دوٚپنَس اے اللہ تَتہِ حظ چھُ اَکھ نفر تٔمِس حظ چھِنہٕ سٮ۪کَنڈَس تہِ زبان رُکان چانہِ عبادتہٕ نِش دوٚپنَس سُہ بَرُن تَل سُہ بَرو پٮ۪ٹھ کیٛازِ تٔمۍ ووٚن نہٕ زانٛہہ یِمَن اَصٕل کیٛاہ تہٕ خراب کیٛاہ چھُ أسۍ چھِنہٕ حظ اَمہِ خٲطرٕ آمٕتۍ أسۍ کَرو حقٕچ کَتھ أسۍ چھِنہٕ حظ اَمہِ خٲطرٕ آمُت وَننہٕ تُہۍ رُکٲیِو بُرٲیِو نِش ایٖمانُک جذبہٕ چھِنہٕ حظ بہٕ گژھٕ نہٕ حظ وَنُن حقَس حق ییٚمہِ دۄہ نہٕ بہٕ حقَس حق وَنہٕ تیٚلہِ چھُنہٕ ہٮ۪کہٕ مےٚ برونٛٹھ یُن شاید چھِ علامہ اقبالَن تَوَے ووٚنمُت چھُس یہِ کَتھ حظ چھِ علامہ اقبال اَکھ مشہوٗر شاعر چھِ تو ادھر ادھر کی بات نہ کر یہ بتا کہ قافلہ لُٹا کیوں مجھے رہزنوں سے گلا نہیں تیری رہبری کا سوال ہے اگر اَژو راتُک رہبر اوسُکھ مےٚ وَن کَتہِ چھی باتھ روٗم اگر اَژو راتُک رہبر اوسُکھ مےٚ وَن کَتہِ چھِ ٹینکی پویِنٛٹ اگر اَژو راتُک رہبر اوس مےٚ وَن کَتہِ چھِ ژےٚ ایڈمِنِسٹریشن سُہ کَنسٲرٕن کہِ تِم چھِ یور آمٕتۍ مےٚ وَن کَتَس گٔے سانہِ پرٛابلِم ایڈرَس مےٚ وَن ژٕ کَتَس کوٚرُتھ ژےٚ میٛانہِ مارکیٹَس منٛز بہٕ ووتُس وۄنۍ یَتھ حظ چھِ وَنان اَتھ مارکیٹ سبزی مارکیٹ پٮ۪ٹھ اوس حظ الحمدُاللہ دورٕ چلان با خدا انہوں نے مجھے اپنی رویداد سنائی ہتوُر بُزرگن ؤنۍ مےٚ پَنٕنۍ دٔلیٖل میرے رونگٹے کھڑے ہو گئے ییٚلہِ مےٚ تِم کَتھ ؤنۍ مےٚ پیوٚو یاد مےٚ یہِ چھُ وٕنکٮ۪نَس سُے زَن چھُ حظ یِتھ پٲٹھۍ حظ یِہٕے کَتھ وَنہٕ اَسہِ بہٕ حضرت عمر فاروق رضی اللہ تعالیٰ سُہ بُہٕرۍ نَکھَس تُج پَتہٕ ووت تٔمِس بوٚڑ ماجرِ سُہ ٲس آبَس دِوان واگ دوٚپنَس خلیٖف کَتہِ چھُ حضرت عمر فاروق پَگاہ کَر حظ رۄبَس نِش شکایت دوٚپنَس مٲج وۄنۍ کَر ما بٕے چھُس خلیٖف دوٚپنَس ژٕے گوٚژھُکھ آسُن یہِ خِلافت چھِنہٕ اَسہِ کَرٕنۍ کۭتیاہ دُکاندار چھِ یِمَن قرآن وٲڈ کٲنٛسہِ مساجِد دِنۍ یِم چھِنہٕ پَنٕنۍ ہٮ۪کان کَتھ ؤنِتھ وۄنۍ حظ اَسہِ کَتٮ۪تھ کوٚر سُہ نیمل بدل سوٗدُک اِنتظام کہِ میون دُکاندار بوے دِیہِ نہٕ لَچھَس پیانَس نہٕ 2 لَچھ دِنۍ کینٛہہ وۄنۍ حظ مےٚ وَن حظ کَتٮ۪تھ نَسَن کوٚر اَسہِ سُہ نِظام قٲیِم یِمنٕے دُکاندارَن ووٚن کَتَس روزِ سیوٗٹیبٕل پٕلیس ؤلِو ییٚتَس اَنو آب پویِنٛٹ ؤلِو ییٚتَس کَرو واش روٗم کھڑا ؤلِو ییٚتَس کَرو باتھ روٗمٕچ فیسَلٹی ؤلِو ییٚتَس منٛز چھِ ٹرٛیڈ کینٛہہ نفر فیملی ممبر کمزور گٔمٕتۍ یِمَن دِمو آن بِہاف آف ٹرٛیڈ دِموکھ نیٚبرٕ گارنٹی تاکہِ یِمَن پَژَن بِزنِس گژھِ سٹاٹ ہَنٛدوور بَنہِ اِنشاء اللہ رحمت وَسان نار لگان چھِنہٕ تیٚلہِ بازرَن کینٛہہ ڈوٹھ چھِنہٕ تیٚلہِ پیٚوان بازرَن تہٕ باغَن کینٛہہ اللہ تعالیٰ سٕنٛز ژَکھ تہٕ ناراضگی چھَنہٕ تیٚلہِ آسان کینٛہہ ییٚلہِ خۄداے سٕنٛدٮ۪ن مخلوٗقَن ہٕنٛز صحیح رہنُمٲیی یی کَرنہٕ خدمت یی کَرنہٕ خۄدا تہٕ خۄداے سٕنٛدٮ۪ن رسوٗلَن ہٕنٛدٮ۪ن بتلایے ہوئے طریٖقَن پٮ۪ٹھ پَکہِ اِنسان تہٕ عرفان بھاے یِمَے چیٖز چھُ مےٚ وَن حظ نَتہٕ کیٛاہ چھُ اَتہِ اِنسان وَتہِ پَنُن گَرٕ بار چھِ ترٛاوان مےٚ چھُ الحمدُاللہ رۄبِ العالمیٖن علا کُلہِ حال پَنُن ہاکھ بَتہٕ چھُس نہٕ حظ بہٕ کھٮ۪وان بہٕ چھُس شُکُر خۄدایَس کُن پَنٕنۍ بِزنِسَن تہِ کَران مگر بیٚکٮ۪ن چیٖزَن تُلنَس مےٚ چھُنہٕ پورٹ فولیوَن تہٕ کُرسِیَن ہُنٛد شوق کینٛہہ مےٚ چھُنہٕ سیاسَن ہُنٛد شوق کینٛہہ بہٕ یِمَن جایَن اوسُس تہِ اگر مےٚ کانٛہہ وَنے مےٚ اوس کھَران مےٚ چھُ پَسنٛد لگان صرف خۄدا تہٕ خۄداے سُنٛد رسوٗل مےٚ چھُ پَسنٛد لگان یہِ دیٖنٕچ عظمت مےٚ چھُ پَسنٛد لگان اَمِچ نٮ۪سبت آسٕنۍ مےٚ چھُ پَسنٛد لگان کہِ اِنسان یہِ کُنہِ تہِ مذہبُک چھا أمِس گژھِ أسۍ ہٮ۪کان
مدد کرت یہ مقصد تمام دکاندار بائن چھس ونکس ونان تھی چھو ایس وٲلۍ دکاندار تھی چھو با کردار دکاندار تھی چھو نبی سندس عہدس پہ پکان تھی چھو تاجر تہد مقام اعلیٰ بنا دم ترپال ولس چون ترپال ژٹن کی بنا دم مال چھکرن ولس چون مال چھکرن کی تمس ون بہ او میانہ بایا اگر یہ میون دکاندار صحیح ژٕ وات نامس نقصان کی چون تنخواہ ام سن ٹیکس ست چلان چون شان ست بازرس خدائن کیپسٹی دس ہیکو 4,000-5,000 جوان ایڈجسٹ کرت نوکری نا کی صبح ونیو طارق احمد بانڈین دیت جس بہس ونان کی مسلمان سن کول اتھس مز رٹنس برابر آسان کیازِ اللہ تعالیٰ کھوژُن آسان حق گژھِ ونُن بہ ون سُے کتھ مگر کم از کم اگر صبح ہندوٲرِس منٛز ٹریڈ کرنے کمپنی ژورے اگر صبح دکاندار یم 10 لڑکہ پٔرمٕتۍ لیکھمٕتۍ صبح ٹریڈ سنبھالان اگر 30 رۄپیہِ ٹاؤن ژٹان یمن خاطر اکھ سپیشل وینڈر مارکیٹ بناون یہ اصل اگر ٹوائلٹ فیسلٹیز تھاون اگر نبرمن کمشنر ایڈیشنل کمشنر ڈسٹرکٹ ڈیولپمنٹ کمشنر یہ یور ون امس ونو اس سیاست ست تعلق کی ژے حق ونان مگر علامہ اقبال پوز وونمت خدا وندا یہ تیرے سیدھے سادے بندے کدھر جائے کہ درویشی میں بھی عیاری اور سلطانی میں بھی عیاری درویش لگت چوگ لگت نماز پڑھنے کس جانس مز تسبیح اتس مز تھیت دھوکہ دِوان یہ دارِ وول چھُنہٕ دھوکہ دِوان مے وون رات تہِ برقو پردٕ کرن واجِنۍ زٔنۍ چھنہٕ خراب ہاں بے پردٕ چھُ کُنہِ ساتہٕ پردُک سہارٕ نِوان خراب انسان چھُ کُنہِ جایہِ دارِ ہُنٛد تہٕ تسبیح ہُنٛد سہارٕ نِوان حق گژھِ آسُن دنکے کی چوٹ پہ حق ہے اگر اسہِ سۭتۍ وٕنکیٚنس أسۍ درٛامٕتۍ چھِ مےٚ چھُ پوٗرٕ یقیٖن مےٚ ووٚن تمام دُکانن بایو یہِ چھُ حق بہٕ چھُس کُنُے زوٚن اکھ نفر درٛامُت تُہنٛدِ خٲطرٕ اگر صبحس طارق احمد بانڈی زٲژ چھنہٕ کُرسی ضوٚرتھ کینٛہہ بہٕ ونہٕ توتہِ پننس خۄدایس بہٕ گوسے یِمن منٛز اہندین بازرن گوسے اہندین دُکانن پٮ۪ٹھ گوسے اہندین اکہِ رٹ مےٚ نفر کیٛاہ ژٕ چھُکھ گواہ میانہِ خۄدایا مےٚ ما اوس اتھ منٛز کانٛہہ پٔرسنل مقصد مےٚ ما ٲس منٛز کانٛہہ پٔرسنل انٹینشن کینٛہہ ژٕ چھُکھ ونان وایزا سالکا عبادی انی فانی قریب اجیبو دعوت داعی زادان فلیستجبوا لی ولیؤمنوا بی لعلہم یرشدون بہٕ چھُس بن سٕنٛزن دڑکنن شہرگن نزدیٖک ییٚمِس دلس منٛز راے تہِ چھُ وتھان آز چھُسے ونان رۄبا بہٕ ووتسے یِمن نِش مےٚ واتنٲومے حقٕچ کتھ امہِ علاوٕ کۭتیاہ پکناے حقس سۭتۍ یِم چھِ ژےٚ پکناوٕنۍ مگر بہٕ چھُسے گواہ تھاوان میون چیٖز ژٕ چھُکھ میانہِ رۄبا زانان بہٕ چھُس یژھان أکِس غریٖبس گوٚژھ عزت میلُن أمِس دُکاندار سُنٛد مُقام گوٚژھ اب گژھُن بہٕ چھُس یِموٕے منٛز اکھ دُکاندار بہٕ چھُس یِمنٕے منٛز اکھ انٹرپرینر بہٕ چھُس یِمے أمِس سوسایٹی ہُنٛد اکھ حصہٕ میانہِ خۄدایا بہٕ چھُس سُہ گواہ تھٲیِتھ سمجھان گواہ تھاوان پتہٕ چھُس بہٕ یہِ کتھ ونان ییٚمہِ دۄہ تہِ طارق احمد بانڈین 10 پونٛسہٕ امہِ ٹریڈٕکۍ یتھ جسمس منٛز استعمال کٔرۍ ییٚمہِ دۄہ تہِ أمۍ ٹریڈٕچ اکہِ پننہِ گرٕ خٲطرٕ استعمال کٔرۍ آن رِکارڈ ووٚن مےٚ ٲدۍ تہِ تمہِ دۄہ چھِ پروردگارا زندٕ روزنہٕ کھۄتہٕ موت بہتر کیازکہِ چھِ علامہ اقبال چھِنہٕ حظ ونان اے طاہر لاہوتی اس رزق سے موت بہتر جس رزق سے آتی ہو پرواز میں کوتاہی یُس نہٕ خۄدایس خۄش سُہ نہٕ حظ ہیٚکہِ نہٕ ٹریڈُک زوٚٹ ٲسِتھ کینٛہہ یس نہٕ نبی سُنٛد پاسدٲری آسہِ سُہ نہٕ حظ ہیٚکیو نہٕ ٹریڈُک زوٚٹ بٔنِتھ کینٛہہ یُس نہٕ لُکن ہُنٛد خٲر خواہ آسہِ کینٛہہ سُہ نہٕ حظ ہیٚکہِ نہٕ ٹریڈُک زوٚٹ بٔنِتھ کینٛہہ توے چھِ ونان ہزاروں سال نرگس اپنی بے نوری پہ روتی ہے بڑی مشکل سے ہوتا ہے چمن میں دیدور پیدا بہٕ ونہٕ نہٕ امہِ چمنُک دیدور چھُس بٕے بہٕ وَنہٕ یہِ چھُ تۄہہِ ڈِسایڈ کرُن کہِ کُس چھُ دیدور میانیو دُکاندار بایو میانیو بائی پاس پٮ۪ٹھ یِم دُکاندار تِمن چھِ اپیٖل یتھ سبزی مارکیٹس منٛز یِم دُکاندار یِمن راجوار کِس سایڈس یِم غیوٗر ہٮ۪سنہٕ وٲلۍ دُکاندار چھِ ہندوارا نیو بس سٹینڈس منٛز یِم دُکاندار چھِ الیکٹرانک شوبس سۭتۍ تعلق تھاون والیا یِمن حظ یہِ سیلوٗنن تہٕ بربر شاہن سۭتۍ یِمن تعلق تھاون والیا میٲنِس پیشس سۭتۍ یِم یۄس کران چھِ تاون تھاون والیا تعلق تھاون والیا یِم تُہۍ کۭتیاہ تہِ ییٚمہِ اندٕ تہِ تُہۍ بازرس چھُو کھُن والیا یِم تُہۍ کۭتیاہ تہِ ییٚمہِ اندٕ تہِ تُہۍ بازرس چھُو خدا چھُو گواہ چھُسو پوٚز ونان اگر تُہۍ چینج چھُو یژھان بہٕ چھُس کُنُے زنان درٛامُت میں ایک ہی آدمی چلا تھا جانبے منزل لوگ آتے گئے اور کارواں بنتا گیا وٕنکیٚنس چھُ وق ترٛیٚیہِ وَرِ ؤنۍزیو نہٕ پتہٕ ہے تٔمۍ حظ کوٚر طارق صٲب یہِ ترٛیٚیہِ وَرِ ؤنۍزیو نہٕ سوٗد حظ گوٚو عام ترٛیٚیہِ وَرِ ؤنۍزیو نہٕ گینٛگ حظ آیہِ برٛونٛہہ کُن ترٛیٚیہِ وَرِ ؤنۍزیو نہٕ یتھ حظ کھٲجکھ یہِ ریٹ ترٛیٚیہِ وَرِ ؤنۍزیو نہٕ أسۍ حظ کوٚر ہُتھ یہِ اگر آز چھُو چینج یژھان ؤلِو کٔرِو بروس ٹرسٹ چھُنہٕ حظ کران ہوپس سسٹین لایف دُنیا اُمیدوں پہ قایم ہے ؤلِو کٔرِو بروس ییٚلہِ تُہۍ بروس کٔرِو مےٚ چھُ قسم پننِس جلالُک رۄبہٕ سٕنٛدِ جلالُک بہٕ ترٛاو نہٕ تُہنٛدِس بروسس پٮ۪ٹھ کرنہٕ بہٕ ٹھیس واتناو کینٛہہ تُہنٛدٮ۪ن جذباتن واتناونہٕ بہٕ ٹھیس یہِ مسلم چاہے یہِ غیر مسلم چاہے یہِ سکھ کومنٹی یِم میٲنِس بازرس منٛز کٲم چھِ کران یِم پنڈت کومنٹی یِم میٲنِس بازرس منٛز کٲم چھِ کران ان کے لیے پیغام ہے یِمن چھُس بہٕ یہِ کتھ ونان بھوک کا کوئی مذہب نہیں انسانیت کا کوئی مذہب نہیں ہوتا ہے تۄہہِ یِژھ پٲرۍ حقٕچ کتھ آسیو طارق احمد بانڈی آسہِ 24/7 حٲضِر